خدایا، یَتھ وَشَس کیٛازِ؟ گۄڈٕ تُلِو اَتھ تھوٚد۔ خدایا، اِمام حسینُن سُے پارٕ پارٕ بدن۔ اگر یِم جوان تریشہِ ۂتِس، جِگرس کول توس۔ کٔمۍ؟ خنجرٕکۍ نیشنہٕ۔ ہبا ونتم، تمہِ ساتہٕ کٔرتھم کۭتیاہ اثر۔ کمہِ ساتہٕ؟ ییٚلہِ تریشہِ ۂتسٕے ٲسی ژٹان سرے۔ بوز وۄنۍ گُمباد۔ یوٚتام بہٕ چھُس زِندٕ، یوٚتام تُہۍ چھِو زِندٕ، یہِ دُلال گژھِ تۄہہِ تہِ روزُن یاد مےٚ۔ حسین! مےٚ بوٗزُم جنتہٕ منٛزٕ۔ نہ، ؤنِو، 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 آواز چھُ۔ حسین! بابا چھُسے۔ مےٚ بوٗزُم جنتہٕ منٛزٕ۔ ژےٚ دَپیٛاتھ شُمرس۔ املالا کیٛاہ پوٚرُتھ؟ کیٛاہ پوٚرُتھ؟ دوٚپُن، جناب زینب ٲس وَنان، بہٕ وَنہٕ ہا۔ بہٕ وَنے کر ووٚنُتھ، کر ووٚنُتھ۔ أتی منٛگو دُعا۔ گۄڈٕ تُلِو نا اَتھ تھوٚد۔ خدایا شفیع حضرت عباس۔ یَتھ حاجت تس کر حاجت روا۔ اے خداے۔ چشمہٕ چھَس بنٛد۔ امام حسینن روٚٹ کھۄنہِ منٛز مُژرٮ۪ن۔ شیرِ خداین روٚٹ کھۄنہِ منٛز مُژرٮ۪ن۔ امام حسینن کوٚر عرض، بابا، یہِ کیٛازِ چھُنہٕ چشمہٕ مُژران؟ دوٚپنس، حسین، دِن جناب زینب۔ بس اَمہِ ووٚن نہٕ تمہیٖد کینٛہہ۔ دوٚپنس، دِن جناب، دپان، اوے دود چھُ بیٚنہِ۔ اوے دود چھُ۔ جگرس تُلان۔ بارکالو، بِہِو، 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 بِہِو۔ چھُ خوٗن کَڑُن۔ اوے دود چھُ بیٚنہِ۔ کیٛاہ پَتہٕ؟ جگرس تُلان۔ عرض کوٚرُن، بابا، چشمہٕ بنٛد کرنس راز کیٛاہ؟ دوٚپنس، راز چھُ کربلا۔ بابا، کربلا کیٛازِ چھُ راز؟ دوٚپنس، سارنٕے ہٕنٛدۍ سر روزن نیزن پٮ۪ٹھ۔ سرِ عباس روزِ نہٕ۔ وجہ چھُ تۄہہِ پتہٕے، یہِ چھُنہٕ وَنُن۔ وجہ چھُ، جناب عباس اوس دپان، حضرت زینب ہُنٛد سر آسہِ ہا ژادر۔ ییٚلہِ جناب زینبن یہِ بوٗز، یِمن شانن کرنس جُدا۔ بیٚیہِ کیٛاہ؟ مہدی صٲبا، بیٚنہِ چھِ آسان پرٛاران، میٲنِس بٲیِس کر یی بہار۔ مگر جناب زینبن ییٚلہِ بوٗز، قداوارس ژھُٹراوان کر؟ وۄنۍ زُو پنُن۔ یہِ جسم میون لگہِ نہٕ رتہٕ چھٔلِتھ۔ حضرت زینبن دوٚپ، بہار وٕچھ نہٕ کینٛہہ۔ دوٚپُن، بوز نا۔ ییٚتہِ مرحا۔ بوز نا خۄدا، بہٕ ییٚتہِ۔ وٕچھ ہن چشمو تۄہو۔ پٔتِم ہِن چھَنہٕ یہِ زیٖر، بس یہِ ژھوٚٹ، بس۔ أتھی منٛگو دُعا۔ دوٚپُن، بوزِ نا خۄدا، بہٕ ییٚتی مَرٕ ہا۔ کیٛازِ؟ وٕچھ ہن چشمو تُہُنٛد۔ بہٕ آسہٕ ہا زِندَے عباس بایو۔ بہٕ آسہٕ ہا زِندَے، ییٚلہِ بہٕ چٲنۍ شان وٕچھٕ ڈولان۔ ییٚلہِ بہٕ چون قد وٕچھٕ ژھۄٹرٲیِتھ کربلاہَس منٛز۔ بہٕ آسہٕ ہا زِندَے۔ دَپان جنابِ زینبن دارِ پننہِ نَرِ۔